گۄڈٕ چھُنہٕ مےٚ تاران فِکرے، برونٛٹھ کالہِ اوس جنگل 30 کِلوٗمیٖٹر بۄن، یہِ چھُ کھوٚڑمُت آز 30 کِلوٗمیٖٹر ہیوٚر۔ آ، یہِ چھا کران؟ بیٚیہِ چھَنہٕ یٲڑا وٲڑا نظرِ کُنہِ جایہِ۔ یوٗت چھُو تۄہہِ دوٗر تھوٚمُت جنگل، یہِ تھٲیزیو کے پی روڈَس پٮ۪ٹھ، سہل آسہِ ہا مےٚ کھسان، أتی کھسہٕ ہا، أتی وسہٕ ہا۔ بیٚیہِ تُل مےٚ أمۍ نانہِ تہِ ٹٮ۪نشن، ہتاے بہٕ ناے ووتسُے وۄنۍ۔ فونس پٮ۪ٹھ فون، فونس پٮ۪ٹھ فون۔ وَل سا۔ کیٛاہ؟ گوٗلۍ مےٚ تنخواہ۔ تنخواہ گٔے، بہٕ وٕنہِ واتنَے، بہٕ فٲرِسٹر صٲبَس نِش واتنَے۔ ژٕ چھَکھ مےٚ دَپان چھَکھ تنخواہ کوتاہ کیٛاہ؟ دِ یورٕ وَسنہٕ، مےٚ چھُ باسان میون چھُ نامُمکِن واپس وَسُن۔ تیوٗت چھُ مےٚ ہیوٚر کھسُن۔ بوٗزتھا؟ بیٚہہ خۄدایَس حوالہٕ، مےٚ مہٕ تُل ٹٮ۪نشن، مےٚ چھُ پریشر وٕنکیٚس برابر 170۔ تہِ گوٚو پکنہٕ سۭتۍ۔ بیٚہہ۔ اہنے، گۄڈٕ گٔیے یہِ ہسا یہِ بخت گٔیے بیدار تہٕ اَسہِ کَرے کٲم وۄنۍ گرِ پٮ۪ٹھُک۔ اَسہِ دوٚپ یَتھ کامہِ لٔگۍ اَنٛزر۔ اَسا سانیو قٕسمتو لوٚگ سُہ تہِ مُلٲزِم تہٕ یہِ ہسا یہِ کٲم روٗز کامہِ چے سۭتۍ۔ ہتا ژےٚ دوٚپُتھ نَے أنٛدرٕ بہٕ کَرٕ صفٲیی، ہاے۔ سورُے شہر۔ یہِ کیٛاہ چھَکھ کران؟ پوٚت نظر۔ کیٛاہ گوٚوس؟ آز دِژٕس۔ دادی، یِمن پولن کیٛاہ کرُن ہاے؟ نہ، مےٚ چھا پتہ پولن کیٛاہ چھُ کرُن۔ اَے بنٲوِو تہِ تۄہہِ ییٚتہِ، مےٚ کیٛاہ؟ کیٛاہ؟ اَے۔ موج۔ ہو لگے۔ ژےٚ کیٛازِ چھُے نہٕ پٔہرس آسان یہِ جاڑوٗ اتھٕ منٛز پتھر تھوٚمُت؟ نہ، پتہٕ کُس نہٕ یہِ، ییٚتہِ ٲس گانٛد۔ ییٚتہِ ٲس مےٚ میٚژ ترٛٲومٕژ برٲے 2 پھٕٹ۔ ژےٚ آے سۄنرٲوِتھ یہِ بیٚیہِ، نِیہِ اَسہِ میٚژِ پھٔلۍ تُلِتھ، میٚژِ پھٔلۍ تُلِتھ۔ یہِ دِ نظر، یَتھ چھِ نٔو بَرٲے ترٛاوٕنۍ وۄنۍ۔ نہ، صفٲیی کَرو نہ، ہا، گوٚوُے کیٛاہ؟ ہتا کیٛاہ صفٲیی؟ صفٲیی، صفٲیی، اَسہِ ہے کار اَپٲرۍ دوا ووتمُت۔ اَدٕ وۄنۍ گژھا بٕے؟ کیٛاہ بٕے گژھا؟ ہے، مےٚ پریشٲنی ؤژھ، لُکو مۄکلو دوا دِتھ۔ اَدٕ ژےٚ اوسُے زامتٕرۍ لٔڑکہٕ۔ زیادَے فیٖس، ژٕ چھُکھ وۄنۍ دَوہَس پَتہٕ۔ اَسہِ کَتھ واتہِ دَوا؟ سُہ لوٚگُے مُلٲزِم۔ باغس ہے باغس۔ مےٚ دوٚپ دادی کھٮ۪وان شُگر دوا۔ نہ، باغس چھُنہ دوا دیُن۔ اَتھ نہ مَتہٕ کٔرۍتو۔ مَتہٕ کٔرۍتو نہٕ، مےٚ کیٛاہ، وۄنۍ چھا مے کیُتھ؟ وۄنۍ چھا اَسہِ دادی تہٕ مے کیُتھ؟ فٲرِسٹر صٲبا! او فٲرِسٹر صٲبا! ہے فٲرِسٹر صٲبا! ہے، یہِ کیٛاہ چھُ؟ First day, late comer. السلام علیکم۔ وعلیکم السلام۔ پہلے ہی دن آپ لیٹ ہے، کیا بات ہے؟ There are very high dimensions on this forest. Very good. Very high. بہٕ تھوٚکُس۔ کیلشمٕچ کٔمی گٔے مےٚ۔ یوٗت دوٗنۍ چھا تھاوان جنگل فٲرِسٹر صٲب؟ تیٚلہِ کیٛاہ ووٚنُے ژےٚ جنگلس یا جنگلاتس منٛز فارم؟ یہِ اوس نا برونٛہہ کالہِ آسان، اتھ آسان روڈس سۭتۍ یارِ۔ تِم کتہِ؟ They are homes. یا مکان بنٲیِکھ؟ کیٛازِ؟ تُہۍ کیٛازِ نہٕ ایکشن أنِو تتھ مُتعلق؟ سر، ترٛٲیِو وۄنۍ سورُے۔ حٲضِری کتہِ نہ چھِ کران؟ ژٕ کر أنٛدرٕ کنہِ حٲضِری تہٕ اَسہِ چھُ چکس کھسُن ہیوٚر۔ یہِ چھا مےٚ اَکے دۄہ کرٕنۍ حٲضِری؟ تھاوو 10-15 دۄہن ہٕنٛدِ خٲطرٕ تھاوو کٔرِتھ۔ یا 15 دۄہن صُبحس؟ آ۔ سر، حٲضِری کرٕ بہٕ اورٕ یِتھ، گۄڈٕ یِمہٕ بہٕ۔ یِما؟ یہِ جلدی یِیِو، لیٹ گوٚو۔ اُکُن نہٕ، اُکُن نہٕ۔ کیٛازِ؟ اُکُن نہٕ۔ اَسہِ چھِ اَتھ منٛز ہاپت واپت تھٲمٕتۍ بنٛد۔ ییٚتہِ نیار روزی نہٕ کُنہِ۔ یا ییٚتے چھِ ہاپت۔ ییٚتے چھِ پٔزی ہاپت۔ سفید ہاپت تہِ ییٚتہِ۔ بدتمیٖز، یہِ چھِ ژھاوٕج۔ ہاپتس تہٕ ژھاوجہِ چھِی نہٕ ژےٚ تران فِکرے۔ مگر سر، اگر اتنس بالو زٕ چھِ، ژھاوٕج کِتھ پٲٹھۍ اتٮ۪س؟ یہِ چھِ الگ، یہِ چھِ الگ اَسہِ تھٲومٕژ، أمِس چھُ أنٛدۍ أنٛدۍ تھوٚمُت اَسہِ۔ The protection چھِ۔ Protection, protection. اَسہِ گژھِ لیٹ، اَسہِ چھُ چکس کھسُن، پکھ مےٚ سۭتۍ۔ پکا سر؟ آ۔ سر، بوٗٹھ کۭتِس چھُو؟ یہِ چھُ 7000 رۄپیہِ۔ 7000 ہا؟ آ۔ تُہۍ چھِوا ہُہ رٹان سر؟ کیٛاہ؟ یہِ حظ۔ یہِ کیٛاہ گوٚو؟ مطلب، پونٛسہٕ نقد نہ، جِنس۔ نہ، بہٕ زانہٕ نہٕ۔ تیٚلہِ کتہِ چھُ 7000 ہُنٛد بوٗٹھ تۄہہِ لوگمُت؟ مےٚ تنخواہ چھُنا، أسۍ چھا گرِ شِکس لد؟ یا تنخواہ، اچھا، یوٗت تنخواہ؟ چھُنا؟ پھِرِو تیٚلہِ یُکُن۔ کھٔسِو۔ نہ، بہٕ نَے کھسٕے گۄڈَے، بہٕ چھُس کھوژان۔ ہے، کتھ حظ کھوژان؟ ہے، کھس حظ ژٕ۔ ییٚلہِ ژٕ ییٚتی کھوژکھ، ہیٚرِ کیٛاہ کرکھ ژٕ؟ بسم اللہ۔ فٲرِسٹر صٲب، یہِ زٕ پور بایِک۔ بوٗزتھا؟ فٲرِسٹر صٲب۔ وَن سا۔ کوٹ کۭتِس؟ کوٹ چھِ 7000 رۄپیہِ، 8000 رۄپیہِ۔ 8000 گٔے، 8 تہٕ 7 گٔے 15۔ آ۔ پینٹ تہِ آسہِ 6000؟ آ، آسہِ نا۔ ژٕ وَن مےٚ، ژےٚ کوتاہ تنخواہ؟ تنخواہ چھُ مےٚ 1,20,000۔ مےٚ کوتاہ آسہِ؟ 5,000۔ پانٛژھ؟ یا پٔرمِنٹَس تہِ چھِ پانٛژَے۔ ژےٚ چھِ پانٛژَے، ژےٚ گژھِ مےٚ وُنہِ 40 وٕہٕرۍ واتی ژےٚ۔ لَچھ رۄپیہِ۔ لَچھ رۄپیہِ۔ یا 40 وٕہٕرۍ۔ ییٖژاہ چھِ یَتھ۔ یَتھ چھِ جنگلاتَس منٛز واریاہ آسان نا مُشکِلات، واریاہ ڈیوٹی دِنۍ، واریاہ سخت۔ اس لیے اَتھ لگان چھُ ٹایم۔ وۄنۍ وٕچھو چٲنۍ پرفارمنس۔ مےٚ دِیِو سر، مےٚ دِیِو سر۔ زِندٕ روزٮ۪کھ پتہٕ۔ سر، اکھ کتھ ونو بہٕ۔ نیروا وۄنۍ أسۍ؟ اَسہِ چھا کتھے یوت کرنہِ کِنہٕ اَسہِ چھُ ہے، پکھ سا سر، بہٕ تہِ ونے نا کتھ۔ مےٚ دِیِو پٔرمِشن نا، بہٕ کرٕ ہُہ۔ کیٛاہ؟ یہِ ہسا مٹی میں۔ ہے؟ کینٛہہ چھُنہٕ پرواے۔ یہِ کھالَتھ ژٕ بہٕ آز بایکہِ پٮ۪ٹھ۔ اَوا۔ پگہٕے پٮ۪ٹھ چھُے ژےٚ پیدل یَتھ کھسُن۔ اچھا۔ آ۔ ایکچُؤلی چھےٚ ژےٚ پَے اَسہِ کیٛازِ پیوٚو یوٚتام کھسُن؟ کیٛازِ حظ؟ یہِ چھُ لُکن ہٕنٛدۍ موٗجوٗب ایکسپوز پنُن پان کرنہٕ موٗجوٗب۔ مطلب، أسۍ چھِ ڈیوٹی۔ أسۍ چھِ ڈیوٹی، آ، ویری گُڈ۔ ژےٚ چھُے دٮ۪ماغ بڑٕ کلاس۔ اصلی کٲم چھِ اَسہِ بدل جایہِ۔ کتہِ؟ پٔکِو تُہۍ۔ سورُے۔ یہِ چھا سورُے؟ آ۔ ہتے مو، ہتے۔ ییٚمِس حُجلالس فون، دٔپۍ زِ چھُٹیا وُٹیا ما بنہِ؟ چھُٹی ٲس 5:30، تٔمِس ووٚن چھُ نوٚنُے۔ نہ، 5:30۔ ڈوڑا کڑِ۔ ہتے وۄنۍ۔ راتھٕے جویِن کوٚرُن 1:30۔ اے، دوا ہے چھُ دیُن۔ نہ، بہٕ کیٛاہ کرے؟ موہنیو وُچھ تہٕ کُن چھُے۔ دوا سوٚمبتھ۔ گۄڈٕ وَن تہٕ مےٚ، یِمن کَرٮ۪ن کیٛاہ چھُے کرُن، ہا؟ ژےٚ چھُے ییٚتہِ تھٲمژٕ کَرِ پتھر۔ یِمے لگن پالنیشنہِ۔ ہتو، یڑو۔ کیٛاہ؟ کیٛاہ، ژٕ کیٛاہ وَنان یہِ؟ یِم لگن پالنیشنہِ۔ وٕچھ، یہِ گژھِ نا پول کھڑا ییٚتٮ۪ن ژوٗنٛٹھ کُلِس سۭتۍ۔ أکہِ گوٚوا کھڑا؟ اَوَے۔ یِم چھِ تھاوٕنۍ تٔتی۔ پتہٕ کھسہِ حُجلال یوٚتن۔ یوٚتن۔ پتہٕ رلایہِ سُہ یِم پوش پانہٕ ؤنۍ یِتھ پٲٹھۍ، سُہ سِگما وِگما تہٕ گٔے۔ اچھا۔ ژےٚ تری، ژےٚ آوُے نہٕ سمجھ۔ یہِ ہسا یہِ گوٚو کلہٕ پٮ۪ٹھٕے چون وَنُن۔ یہِ چھُ، یہِ لگہِ، پکھ ژٕ۔ عشرت، تٔمِس کر فون لگی۔ ڈیڈی، وۄنۍ زن کرہوس پولوٗشن، چلیو۔ سُہ کیٛاہ گوٚو؟ سُہ گٔے 150 رۄپیَس۔ ہتے پالنیشن ہے گوٚو تی۔ مےٚ دوٚپ پولوٗشن کرو۔ پولوٗشن۔ اَتھ کیٛاہ چھُ؟ ژٕ کٔمۍ کٔرٕکھ ایٹتھس پاس؟ قٲدِر سرن۔ قٲدِر سرن، قٲدِر سرن۔ آے پولوٗشن گوٚو اولوٗدگی۔ ہتا تٔمۍ نی نا، پالنیشن کرُن۔ تٔمۍ نی نا ژوٗنٛٹھ پیٖٹۍ۔ وٲڈ چھُ سیم۔ تٔمۍ نی ژوٗنٛٹھ پیٖٹۍ تَمہِ دۄہ۔ آ، یۄس اَسہِ گولڈن ژوٗنٛٹھ پیٖٹۍ۔ اَوَے، تیٚلہِ کیٛاہ؟ یہِ دِ نظر، یہِ چھِ کران پھانٛچہِ لَتہٕ کَتھٕ۔ اَتہِ اَندر أنۍ۔ تُل ڈیڈی، میانہِ ویسہِ ہٕنٛدیو کوٚر پولوٗشن، تِمن ووت ژوٗنٛٹھیو بدل ٲلوٕ۔ ہتا تُہۍ کٔرۍتو وۄنۍ کٲم۔ کڑ ژٕ موٹر، کڑ موٹر۔ موج۔ ژےٚ چھیا پتہ؟ کیٛاہ؟ بہٕ اوسُس دَپان، بہٕ اَنہٕ ہکھرِ بچہ۔ کتھو کیُتھ؟ مےٚ دوٚپ، ییٚتی اکھ آسٮ۪س حُجلال گاسہٕ بوٚد تہِ اَنان ڈیوٹی پٮ۪ٹھ تورے جنگلے۔ بہتر گوٚو، تَتہِ چھُ سستہٕ بیٚیہِ۔ وٕچھ، تٔمِس ما چھُ ہُہ تہٕ یہِ کٲم۔ سُہ آسہِ تَتہِ دۄہَس لونان تٔتی گاسہٕ بوٚد، کالچَن آسہِ والان پانَس سۭتۍ۔ نہ، وۄنۍ اگر دۄہَس آسہِ ڈیڈی، بہٕ نا دِمے انفیکشن گرٕ ژانہٕ، ژٕ گاسہٕ دۄہ۔ ہتا ژےٚ تھۄپہٕ کٔرِو۔ کر ژھۄپہٕ کُن، بیٚیہِ أسۍ ہے مُلٲزِم، اَسہِ کیٛاہ وَنان؟ ماجہِ پٲٹھۍ چھکھ یہِ ہسا یہِ کتھٕ کران ژھڑے۔ نہ انگا تہٕ نہ گنڈا، دوٚپ یہِ سُہ چھُ رُت۔ اگر گاسس 10 لوے والہِ تورے، آو سا کھیٚیہِ بِچور تمہِ کھۄتہٕ۔ ژےٚ ٲسی نا تِم پیٹہِ منٛز تِم مٲلۍ سٕنٛدۍ رۄپیس 30,000؟ نہ، تِمے تتھے نِیَتھ یہِ ہسا یہِ 20,000 رۄپیہِ اوترٕ۔ او ڈیڈی، تِم ٲسۍ تِم نی مےٚ ہُمہِ فنڈٕ منٛز یُس بینکس ووتُے یِکوَٹے۔ ڈیڈی، أمِس چھِ 30,000، تِم چھِ پرٛٲنۍ پونٛسہٕ۔ ہے، ژےٚ ووٚنُے نا پرٛٲنۍ نوٹ۔ ژےٚ ووٚنُے نا ججیرن۔ موجہِ۔ ہب۔ ژےٚ ووتُے بٕڈٕ فنڈ اوترٕ یِکوَٹ، سُے کوٚڑ اَسہِ۔ ہُم چھِنہ پیٹہِ منٛز مٲلۍ سٕنٛدۍ رۄپیَس 30,000؟ نہ، وۄنۍ یہِ ہسا لگہِ نہٕ وۄنۍ تُہۍ ضروٗرت، زٔٹ what اَنن کٲم، بہٕ اَنہٕ گاو۔ بہٕ اَنہٕ گاو۔ اَدٕ نہ، بہٕ اَنہٕ تہٕ مےٚ چھُ یہِ زانٛہہ رُکومُت۔ ییٚلہِ گرِ پننہِ آسہِ دۄدٕ پھیُر، بیٚیہِ کٕنو کِلوٗ زٕ ژور۔ اَدٕ ٹھیٖک ہے گوٚو۔ ٹھیٖک گوٚو، ہتا ژٕ کر تہٕ موٹر گۄڈٕ کٔرۍ تو دوا، یَتھ چھُ ووٚبُر۔ موج ہڑے۔ اگر رُت چھَنہٕ پیوٚو پَتہٕ کیٛاہ کَرو؟ چٲنی۔ گُہہ ٲسۍ وَٹان ژٕے، بیٚیہِ کیٛاہ کَرَس یہِ شرط، ہہ؟ ہتا ژےٚ چھَتھ کٔرمٕژ ہمیشہِ تارَن گٔڑی۔ ژٕ چھُکھ یہِ ہسا یہِ کران فی ساتہٕ یی۔ نیٚبرٕ تہِ کوٚرُتھ یی، گرِ تہِ کوٚرُتھ یی۔ بوز، سۄ چھِ گاو چٲنی۔ مےٚ نا ضروٗرت۔ گۄڈٕ بوز۔ ہتا۔ گاسہٕ تہِ ترٛاوِ ہٮ۪تھ ژٕے۔ ہتا یَتھ ووٚتھ واو، بہٕ وَسہٕ ہَٹہِ منٛز، یَو گژھِ نہٕ وُڑِتھ۔ ہَٹٕے۔ پَکھ، پَکھ، اَتھ تھٲیِو بار کینٛہہ۔ تھاو سا بیگ پتھر، تھاو سا بیگ پتھر۔ سا، مےٚ کَتہِ بوٚر یَتھ ہارٹیکلچرَس تہٕ ایگریکلچرَس فارم؟ مےٚ بوٚر فارٮ۪سٹَس۔ بہٕ چھُسے ژےٚ رٲضۍ، ژےٚ چھُے سورُے ڈِپارٹمنٹ رٲضۍ۔ اچھا۔ آ، یہِ چھُ وۄنۍ گۄڈٕنیُکُے، یہِ چھُ سٹارٹِنٛگ، یہِ چھُ گۄڈٕنیُک اکھ باغ۔ مگر مےٚ ما کوٚر ایگریکلچر فارم، ما بوٚر مےٚ؟ اصلی جنگلات گوٚو یِہوٚے، تھاو بیگ پتھر۔ از پتھر سر۔ تُل سا۔ ژٕ وَن تہٕ ژےٚ، مےٚ۔ آ، کیٛاہ چھُ؟ زٔمیٖنُک۔ ییٚلہِ ژےٚ بہٕ رٲضۍ چھِ، میون زٔمیٖن روزی رٲضۍ، اَدٕ چھُے ژےٚ سورُے ڈِپارٹمنٹ رٲضۍ۔ اچھا؟ آ۔ تیٚلہِ یہِ بہٕ پانے کَرٕ۔ تُل لگا۔ آز ننہِ۔ نہ، یہِ اَن یَپٲرۍ یہِ اَکھ تھپھ۔ ژےٚ ہیٚکی تنخواہ وۄنۍ ہُرٮ۪ر گٔژھِتھ جلدی۔ تنخواہ ہُرٮ۪ر؟ کر سا جلدی، کر سا سٹارٹ۔ شاباش، شاباش۔ چِکنہٕ کرناوِ ہا گاڈٕ۔ چِکن؟ آ۔ کیٛاہ پرواے چھُ، چِکن تہِ واتہِ۔ یہِ چھِ خانٛدارِنۍ تہِ اَمے وِزِ فون کران۔ آ، ہیلو۔ آ، آ۔ آ، أسۍ چھِ باغس منٛز پننِس۔ مۄکلٲیِن یِمن دۄن ژورن ٹرٛکن یہِ ییٚتہِ تہٕ پتہٕ والن بہٕ یہِ اوٗرۍ گاڑِ منٛز تہٕ یہِ چھلہِ یِم بانہٕ۔ بانہٕ تہِ چھِ اَسہِ چھلٕنۍ۔ پَلو ہا؟ آ، پَلو تہِ چھلہِ کیٛاہ۔ سر، یہِ چھُوا M9 کِنہٕ M14؟ گوٚو M14۔ 14 ہا؟ کر سا جلدی، یہِ چھِ، ژےٚ چھے نہٕ پانس سر پَے، یہِ چھِ مِسِز تہِ فون کران، ژےٚ چھِ گرِ تہِ کٲم، کر جلدی۔ سر، اکھ کتھ ونے بہٕ، مےٚ ووت لگ بگ 2 گھنٹہٕ دوا دِوان۔ زٔمیٖنا کوتاہ چھُے ژےٚ؟ اگر ژٕ وٕنکیٚس دَو تُلکھ، اچھا۔ شامچٮ۪ن 8 بجن تام تہِ گژھی نہٕ ژےٚ میٲنۍ باؤنڈری کور کینٛہہ زٔمیٖن۔ کۭژاہ چھےٚ یہِ؟ یہِ لینڈ چھُ سورُے تُہُنٛدُے؟ آ۔ کر سا جلدی، کر سا جلدی لَگس۔ تۄہہِ موجے۔ تو میٛانہِ خۄدا صٲبا، مےٚ باسان بہٕ ووت زوٗنہِ پٮ۪ٹھ۔ ہتو کیٛاہ؟ ہتو سلام بوزٕے یار میون چھا ٹھیٖک؟ ہتو کتہِ چھُ؟ تہ یپورا گوٚو کیٛاہ سا؟ یوٚتن یو کتھ بوز۔ اسفیا۔ ژٕ کیٛاہ کرنہِ آو یور آز؟ اورے اوٚبُر چھُ، کیٛاہ گوٚو سا؟ ژٕ کپٲرۍ آوُکھ؟ ہتو ژٕ کپٲرۍ آو یور؟ بہٕ ہا چھُس پننہِ گرِ کھٮ۪س۔ ہتا ژٕ ہا ووتُکھ سون، ژٕ کپٲرۍ آوُکھ؟ ہتو کیٛاہ؟ ہتو کیٛاہ ونہٕ بہٕ؟ بہٕ اوسُس کمزور مگر یوٗت تھی نا کمزور۔ کیٛاہ؟ بہٕ ووت ہوا ژٔنۍ سۭتۍ یور۔ ہاو؟ تو مےٚ کیٛاہ کمزوری چھُ کار، بہٕ کیٛاہ کرٕ وۄنۍ؟ یا ژٕ آوُکھ ہوا ژنٛجہِ سۭتۍ؟ وۄنۍ کیٛاہ کرٕ لگیو؟ مےٚ دوٚپ بہٕ یِمہٕ پگاہ۔ مےٚ اوس تھوٚومُت سیٚکیُت ییٚکہِ گبہٕ گٮ۪و یتھ منٛز أنِتھ۔ ہے، یہِ کتھ لگہِ، ییٚمہِ سۭتۍ بہٕ کۄلہٕ کس کرٕ؟ ہتو علی بابا، کیٛاہ کۄلہٕ کس کرکھ؟ یہِ نا چھُ آب، یہِ چھُ گبہٕ گٮ۪و۔ تہٕ یتھ ہَنہِ کیٛاہ کرٕ بہٕ؟ ہتو کیٛاہ وَنَے ژےٚ بہٕ؟ یَنہٕ پٮ۪ٹھ مےٚ زنان کھوٚرنو۔ ہاں۔ ہتو کیٛاہ؟ تٔمۍ تھوٚو سورُے چیٖز بنٛد۔ بہٕ چھُس معموٗلی چیٖز اَنان، سُہ چھِ تھاوان سٹورَس منٛز بنٛد۔ بہٕ چھُس دَپان، سُہ کَتھ کیُتھ؟ دَپان چھُ، نہ، گَرَس منٛز گژھِ چیٖز آسُن۔ ییٚلہِ نہٕ چیٖز لوٚگُے بکار، چیٖز کَتھ کیُتھ چھُ؟ آ، تِم چھِ آسان آجہِ خانٛدارنہِ۔ ہتو۔ یِم گَرٕ چھِ رَٹان اَتھَس منٛز، گَرُک چھُ سونٛچان۔ ہاں؟ کیٛاہ کَرٕ وۄنۍ کٲم میون؟ میٲنۍ اکھ چھِ، یہِ ہسا یہِ گرٕ منٛزے نِیہِ چیٖز ژور تہٕ دِیہِ تِمن باین۔ مےٚ کٔر وۄنۍ کٲم، مےٚ نیوٗ زنانہِ سُرۍ سُرۍ۔ اچھا۔ مےٚ دوٚپ، یہِ دِ وٲر یوٗرۍ، مےٚ چھُ ضروٗرت۔ اوا۔ تہٕ پتہٕ کیٛاہ کٔر کٲم، بہٕ نا اوٚتُے نیٚبرٕ کَنہِ، یَتھ گٔیو گبہٕ گٮ۪وَس۔ اچھا۔ تہٕ مۄکلاو مےٚ کیٛاہ۔ تُل، اصل کوٚرُتھ۔ ژےٚ چھیا پَے، وۄنۍ کھیٚیہِ ژٕ یہِ پانسٕے۔ ہو نا، سُے مےٚ شوقن۔ نہ، گۄڈٕ بوز، اَمہِ سۭتۍ یی ژےٚ اینرجی۔ مےٚ نا چھِ اینرجی۔ نہ، گۄڈٕ بوز، اَسہِ چھُ پگاہ دوا دیُن۔ ہتو کیٛاہ، بہٕ آو الگٲب یور، بہٕ نا آس زۄن یِتھ مٲنِتھ۔ نہ، گۄڈٕ، ژٕ کر کٲم۔ نہ، گۄڈٕ بوز، ییٚتہِ نا۔ او، ژٕ بوز کتھ۔ کیٛاہ؟ بہٕ پرٛارٕ بیٚیہِ 10 مِنٹَن، اگر واو آو بیٚیہِ، مےٚ ترٛاوِ بیٚیہِ واو پننہِ گرِ واپس، مےٚ کیٛاہ چھُ؟ نہ، نہ۔ او، مےٚ نا چھُ پگاہ ژٕ بیٚہہ اندر کُن، بیٚہہ۔ موج۔ او، مےٚ کیٛاہ؟ موجے۔ موج۔ او، موجا۔ ہتا، یہِ کیٛاہ چھُ یوسفیا دپان؟ السلام علیکم۔ بہٕ سادٕ ہو۔